آمین یا رب العالمین۔ فرمووُکھ قبیلہ بنو ثقیف والیو، چھُنہ صلاح أسۍ بناوو وۄنۍ پننِسٕے محلس منٛز مسجد؟ کیازِ؟ مدینہ اوس نہٕ یُتھُے کینٛہہ، اتہِ ٲسۍ منٛزٕ کھۄڈ تہِ، اتہِ ٲسۍ منٛزٕ بیرٕ تہِ، اتہِ ٲسۍ منٛزٕ نشیب و فراز تہِ۔ یِم بُزرگ ٲسۍ، تِمن اوس مسجد نبویس تام واتُن گژھان مُشکل۔ قبیلہ بنو ثقیف والیو دوٚپ، وۄنۍ بناوو أسۍ پننِسٕے محلس منٛز مسجد۔ یِہوٚے شیٚش وٲژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، مےٚ کیٛاہ بوٗز؟ تُہۍ بنٲیوا پننِسٕے محلس منٛز مسجد؟ بہٕ زن کرٕ ہا اکھ گُزٲرِش، خبر مُشکل ما گژھِ۔ یہِ جمعہ تھٲیتو مرکزی طور، پرٛٮ۪تھ مسجد منٛز مت لٲگتو جمعہ۔ مٲنِوا؟ نہ حض، کتہِ مٲنِو تُہۍ؟ 50 نفر، 60 نفر جمعہس آسان، 20 نفر چھِ آسان دوٗنہِ اکہِ تام مولویس برونٛٹھ کنہِ۔ سُہ کُس جمعہ گوٚو؟ کم از کم گژھِ نا توتہِ نفرس 500، 1000 گوٚژھ نا آسُن جمعہ دۄہ۔ اجتمٲعی طور آسہو دعا کران، یِمو آفات و بلیاتو نِش آسہِ ہے نجات دِوان ذاتِ پاکہِ۔ جمعہ چھِ وننٕے اوے۔ پرٛٮ۪تھ کانٛہہ مسجد چھَنہٕ جامع مسجد۔ تَلہٕ حض یہِ نۄقطہٕ تہِ ہیٚچھِو۔ پرٛٮ۪تھ کانٛہہ مسجد چھِ مسجد، مگر پرٛٮ۪تھ کانٛہہ مسجد چھَنہٕ جامع مسجد۔ 25 مسجد بنایہِ پننِس زمانہ مقدسس منٛز، مدینس منٛزٕے یوت محمد رسول اللہ۔ یہِ چھُ عبدالرحمان رافِس لیکھان، ڈاکٹر، مےٚ چھِ پٔرمٕژ تٔمۍ سٕنٛز کِتاب۔ کٔژ مسجد؟ تَلہٕ سا کانٛہہ ماجہِ ہُنٛد گوٚبرا دیٖن ہٲیِتھ مسجد نبوی بغٲر لوگُکھ کُنہِ جمعہ؟ لوگکھا؟ ییٚتہِ چھِ ترٛےٚ نفر بناوان مسجد، ترٛیٚیہِ ریٚتۍ چھِ لاگان جمعہ۔ أمِس مولوی صٲبس چھِ آسان پتہٕ 15 نفر برونٛٹھ کنہِ۔ یہِ گوٚوا جمعہ؟ جمعہ گوٚو حض؟ تھوڑا کٔرۍزیو تُہۍ تدبر، تُہۍ کٔرۍزیو غور، تُہۍ چھِو واریاہ دانا۔ نندٕ پوٗر چھُنہٕ عام کینٛہہ، ییٚتہِ چھِ اللہ تعالیٰ ہن تُہۍ واریاہ سونٛچ بِچار وٲلۍ بنٲومٕتۍ۔ أسۍ حض چھِ قبیلہ بنو ثقیفٕکۍ لُکھ، اَسہِ حض چھُ دوٗر گژھان مسجد نبویس تام۔ جمعہٕے یوت نہٕ، پانٛژھ وقت۔ فرمووُکھ، تۄہہِ چھُ نا پسند پروردگار بڑایہِ تُہنٛدۍ درجات؟ تُہۍ چھِوا پننِس اجر و ثوابس یژھان کمی کمزوری؟ ییٖتیٛاہ دوٗرِ پٮ۪ٹھ تُہۍ یِوان چھِو، تیٖتیٛاہو قدمو بدل چھُو درجاتن بُلندی کران اللہ۔ ییٖتیٛاہ قدم قبیلہ بنو ثقیف وٲلۍ چھِ تُلان، تیٖتیٛاہ خطا چھُو معاف کران ذاتِ پاکہِ حضرت اللہ۔ مسجد کُن ٲسۍزیو پنٕنۍ قدم انان کثرت سان، صُبحن تہِ ٲسۍزیو انان، دۄہلہِ تہِ ٲسۍزیو انان، شامن تہِ ٲسۍزیو انان۔ کیازِ فرمووُکھ، بشر المشائین، ابو داؤد کتاب الصلاۃ، بشر المشائین فی الظلم بالنور التام یوم القیامہ۔ یِم صُبحن تہٕ شامن انہِ گٹہِ واجنہِ نماز آسن مسجد شریفس منٛز ادا کران، یِم چھِ سحرس تہِ یِوان انہِ گٹہِ فجر پرنہٕ خٲطرٕ، خۄفتنس تہِ یِوان انہِ گٹہِ خۄفتن پرنہٕ خٲطرٕ۔ خۄفتن مسجد منٛز پرن وٲلِس بشارت، فجر مسجد منٛز پرن وٲلِس بشارت، فجر وقتس بدل۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ما كان للمشركين أن يعمروا مساجد الله شاهدين على أنفسهم بالكفر أولئك حبطت أعمالهم وفي النار هم خالدون. إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين. یہِ وق سونتَے تہِ لونہٕ خردَے، ونٛدس کرِہیس عٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسان اسم اللہ۔ دۄہے سۄنتَے رۄپھ زیوٗنُم، دۄہے لُکھ روٗدِم بندگی۔ دۄہے سوٗم کپٹُم تہٕ میوٗنُم، پتو ژیوٗنُم پیٚیَم شرمندگی۔ واجب الاحترام ناظم ضلع، صدر تحصیل، ناظم تبلیغ، آرگنائزر جمعیت اہل حدیث تحصیل اسلام آباد، ذی وقار، ذی مقام سامعین کرام، اللہ سبحانہ و تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ پیغمبر رحمت صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس پٮ۪ٹھ بے شمار درود و رحمت، درود و عظمت، درود و برکات۔ یتھ جایہِ أسۍ وٕنکیٚس بِہِتھ چھِ، یتھ چھِ ونان مسجد۔ اللہ تعالیٰ چھُ یِمن گرن گوٚمُت اکھ خاص مقام، وقار تہٕ شرف بخشان۔ دۄہا بنیو ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، أسۍ ٲسۍ مجلس اندر، واز پوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "ألا أدلكم على ما يمحو الله به الخطايا؟" اے میانیو امتیو، اے میانیو یارو، کیٛاہ بہٕ دِمہٕ نہ تۄہہِ تِمن اعمالن ہٕنٛز خبر، ییٚلہِ تُہۍ تِم عملہٕ بجا أنِو، یِم تۄہہِ خطا چھِو، تِم ژٔلرایہِ پروردگار، یعنی خطاہن کرِ معاف ذاتِ پاکِ حضرت اللہ۔ اسہِ منٛز چھا پرٛٮ۪تھ کٲنٛسہِ خطا پننہِ پننہِ لحاظ؟ چھا؟ گۄناہ چھِ اسہِ سارنٕے۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، "كل بني آدم خطاء۔" آدم صٲبٕنۍ ییٖتیٛاہ اولاد، آدم صٲبٕنۍ ییٖتیٛاہ اولاد، تِم سٲری چھِو سٮ۪ٹھاہ زیادٕ خطا کار۔ وۄنۍ ما درٛاو اَمہِ منٛز نٮ۪بر کانٛہہ؟ اَمہِ منٛز کوٚڑ نٮ۪بر اَکٲے جماعت رۄبن، سۄ گٔے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ فرماوان، وۄنۍ ییٚلہِ تۄہہِ خطا گژھنیو، یِم چھِ گژھان، أچھو سۭتۍ گژھان، اَتھو سۭتۍ گژھان، زیٚوِ سۭتۍ گژھان، کھۄرو سۭتۍ گژھان، دِلہٕ سۭتۍ تہِ گژھان۔ دۄہلہِ گژھان، روتلہِ گژھان، زیننس منٛز گژھان، میننس منٛز گژھان، تولنس منٛز گژھان، خرچاونس منٛز گژھان۔ کیازِ أسۍ چھِ بشر۔ بشرس متعلق کیٛاہ چھُ وننہٕ آمُت؟ "وخلق الإنسان ضعيفا۔" یہِ انسان چھُ مےٚ فطرتن کوٚرمُت کمزور پٲدٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ ییٚلہِ أسۍ معراجُک تحفہٕ چھِ پران، معراج کٮ۪ن تحفن منٛز چھُ اکھ تحفہٕ سورہ بقرہٕکۍ ٲخری زٕ آیات۔ یہِ چھُ معراج کٮ۪ن کمن منٛز؟ تحفن منٛز۔ تحائف یِم زن اسہِ چھِ معراجٕکۍ، تِمن منٛز چھُ اکھ تحفہٕ سورہ بقرہٕکۍ ٲخری زٕ آیات۔ فرمووُکھ، یِم گژھِ بناوُن وِردِ زبان۔ ییٚمہِ ساتہٕ تہِ تُہۍ شۄنٛگان ٲسِو، شۄنٛگنہٕ برونٛٹھ گژھِ ضروٗر پرُن آمن الرسول پٮ۪ٹھ فانصرنا علی القوم الکافرین۔ بلکہ گژھِ پرٛٮ۪تھ نٮ۪مازِ پتہٕ پرُن۔ تُہۍ تھٲیزیو میٲنۍ بُزرگ گوٚبرۍ یاد، یِم ماجہِ کورِ بوزن، تِم تہِ تھاون یاد۔ کیٛازِ فرمووُکھ، یِم زٕ آیات پرنہٕ پتہٕ یُس تہِ دعا چھُ منٛگنہٕ یِوان عند اللہ، سُہ دعا چھُ قبوٗل کران پروردگار۔ اتھ معراج کِس تحفس منٛز چھُ اکھ دعا أسۍ ہیٚچھناونہٕ آمٕتۍ۔ سُہ دعا کیٛاہ چھُ؟ ربنا لا تؤاخذنا إن نسينا أو أخطأنا۔ مسجد چھِ اَمے موٗجوٗب بناونہٕ یِوان تاکہِ أسۍ آسو یِمن آیاتن ہُنٛد ترجمہٕ تہِ زانان۔ کیٛاہ زانان؟ ترجمہٕ۔ ییٚلہِ ترجمہٕ چھُ پران انسان، تمہِ سۭتۍ چھُ زیادٕ اطمینان میلان۔ أسۍ چھِس ونان، اے سانہِ پالن ہار، لا تؤاخذنا، اسہِ رٔٹۍ زِ نہٕ، اسہِ دی زِ نہٕ سزا، إن نسينا۔ کیازِ مےٚ ہیٚکہِ مشرب تہِ گٔژھِتھ، مےٚ ہیٚکہِ کیٛاہ گٔژھِتھ؟ أو أخطأنا، یا ہیٚکہِ مےٚ خطا تہِ گٔژھِتھ۔ چاہے مےٚ مشرب گژھِ یا خطا گژھِ، بہٕ چھُس یہِ معراج کِس تحفس منٛز دعا منٛگان، لا تؤاخذنا إن نسينا أو أخطأنا۔ بیٚیہِ چھُس یہِ سۭتۍ سۭتۍ منٛگان، ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا۔ اے میانہِ رب، مےٚ ترٲوزِ نہٕ سُہ بوج۔ اے میانہِ رب، مےٚ ترٲوزِ نہٕ سُہ امتحان۔ اے میانہِ رب، مےٚ ترٲوزِ نہٕ سۄ آزمٲیش، یۄس اسہِ برٛونٛہمٮ۪ن لُکن پٮ۪ٹھ ژےٚ آزمٲیش ترٲوٕتھ، یُتھ ژےٚ تِمن امتحان کوٚرُتھ، مےٚ کٔرزِ نہٕ تیُتھ امتحان۔ بیٚیہِ، ربنا ولا تحملنا ما لا طاقة لنا به۔ پروردگارا، مےٚ ترٲوزِ نہٕ نہ انفرٲدی طور نہ اجتمٲعی طور سُہ بوج، یُس نہٕ مےٚ تُلنُک طاقت آسہِ، یُس نہٕ مےٚ ژالن بانہٕ آسہِ۔ بہٕ تہِ چھُے دعا منٛگان، واعف عنا واغفر لنا وارحمنا أنت مولانا۔ مےٚ ووٚنمَے گۄڈَے، مےٚ ہیٚکہِ مشرب گٔژھِتھ، مےٚ ہیٚکہِ خطا گٔژھِتھ، اے میانہِ ربا۔ وۄنۍ چھِ أسۍ دُہٕکِس ٲخری حصس منٛز کران زارٕ پار، واعف عنا، مےٚ کٔرزِ عفو تہٕ درگُدر، مےٚ کٔرزِ معاف، واعف عنا وارحمنا أنت مولانا۔ مےٚ کٔرزِ پننِس رحم و کرمس اندر جاے، مےٚ کٔرزِ پننِس معاف کرنس اندر جاے، مےٚ کٔرزِ مغفرتس اندر جاے۔ أنت مولانا، ژٕے چھُکھ میون کارساز۔ مےٚ چھِ دُشمنن ہُنٛد گیراو دٔچھِنۍ تہِ کھووٕرۍ تہِ، یِم نہٕ مےٚ نٮ۪مازِ خٲطرٕ چھِ کُنہِ جایہِ کانٛہہ تہِ فرما بردٲری پیش کران، یِمن میٲنۍ نٮ۪ماز تہِ چھِ مُشکِل گژھان، میٲنۍ مسجد بناوٕنۍ تہِ مُشکِل گژھان، میون درسگاہ چلاوُن مُشکِل گژھان، میٲنۍ ذِکر و اذکار کرٕنۍ مُشکِل گژھان، میٲنۍ دعوت دِنۍ مُشکِل گژھان۔ یِم مےٚ اتھ دیٖنی کامہِ منٛز چھِ رُکاوٹ دُشمن بٔنِتھ، تِمن متعلق چھِ سی کران زارٕ پار، فانصرنا علی القوم الکافرین۔ یِمن کٲفرن مقابل کٔرزٮ۪م پنُن مدد پانے عرشہِ والیا۔ رۄبا، یہِ دعا کر ییٚمہِ جمٲژ ہٕنٛدۍ حق قبوٗل، سانٮ۪ن والدینن ہٕنٛدۍ حق قبوٗل، سانٮ۪ن اولادن ہٕنٛدۍ حق قبوٗل، ونن والٮ۪ن ہٕنٛدۍ حق قبوٗل، بوزن والٮ۪ن ہٕنٛدۍ حق قبوٗل۔ آمین۔ گۄڈٕنیُک نۄقطہٕ أزکہِ خۄطبُک، سُہ کیٛاہ گوٚو؟ خطا ہیٚکہِ گٔژھِتھ ژےٚ تہِ تہٕ مےٚ تہِ، ونن وٲلِس تہِ تہٕ۔ اگر نہٕ مےٚ خطا گژھِ یا ژےٚ خطا گژھِ، تیٚلہِ گوس بہٕ فرشتہٕ۔ تیٚلہِ کیٛاہ گوس بہٕ؟ فرشتنٕے یوت چھُنہٕ خطا گژھان، خطا ہیٚکہِ ژےٚ تہِ گٔژھِتھ تہٕ مےٚ تہِ گٔژھِتھ۔ مگر فرمووُکھ، ألا أدلكم على ما يمحو الله بالخطايا۔ وَن یا تِم اعمال میانہِ اُمتیا، ییٚلہِ ژٕ تِم اعمال بجا اَنکھ، ژےٚ کری خطا معاف پروردگار، ويرفع به الدرجات، بیٚیہِ کری درجاتن منٛز بلندی پروردگار۔ تِمن اوس شوق یِم اعمال ہیٚچھنٕکۍ، أسۍ تہِ چھِ یِم عملہٕ ہیٚچھنہِ آمٕتۍ، چھِنا آمٕتۍ؟ شوقہٕ وٲلی آیہِ یور۔ اعلان بوٗز ساروٕے، مگر آو کُس؟ ییٚمِس شوق اوس، بیٚیہِ ییٚمِس اللہ تعالیٰ گوٚو مہربان۔ کیٛازِ؟ یہِ چھُنہٕ پانس تام۔ دَپُس، یہ بھی تیرے کرم کا صدقہ ہے یا رب، یہ بھی تیرے کرم کا صدقہ ہے یا رب، قدم یہ اٹھتے نہیں ہیں، اٹھائے جاتے ہیں۔ بانگ بوٗزِتھ چھِنہٕ سٲری مسجد منٛز یِوان۔ بانگ بوٗزِتھ چھُ سُے مسجد کُن پنُن رۄخ کران، ییٚمِس دِل چھُ پھِران مسجد کُن پروردگار۔ اوے ہیٚچھنٲیِکھ، ییٚلہِ بٲنگۍ سٕنٛز بانگ ٲسِو بوزان، سارنٕے الفاظن ٲسۍزیو تِتھے پٲٹھۍ جواب دِوان، یِتھ پٲٹھۍ بٲنگۍ چھُ بانگ پران، مگر دۄن الفاظن ٲسۍزیو یِمو کلماتو دِوان جواب۔ ییٚلہِ سُہ دۄیہِ لٹہِ پرِ حی علی الصلاۃ، ییٚلہِ سُہ دۄیہِ لٹہِ پرِ حی علی الفلاح، یورٕ ٲسۍزٮ۪س ونان لا حول، دٔچھنہِ اتھٕ چھِ حض، دٔچھنہِ اتھٕ، لا حول ولا قوة الا باللہ۔ تۄہہِ چھا غور کوٚرمُت زانٛہہ؟ غور چھُوا کوٚرمُت یِمن دۄن کلماتن کیازِ چھُ یہِ جواب دِوان؟ بانگ بوٗز مےٚ پروردگارا، آلو کوٚر مےٚ مؤذنن پروردگارا، مگر اتھ آلوس کۭژاہ وسعت چھِ، اتھ آلوس کوٗتاہ شرف چھُ، اتھ آلوس کوٗتاہ اجر چھُ، اتھ آلوس کوٗتاہ مقام، یُس اتھ آلوس عملی جامہٕ لاگہِ، تٔمِس کوٗتاہ اجر و ثواب چھُ میلن وول۔ مگر تیٚلہِ بنے بہٕ اتھ عملہِ، تیٚلہِ بنے بہٕ اتھ جواب دِنہٕ وول عملی طور، ییٚلہِ ژٕ کرِہم پنُن مدد شامل۔ لا حول ولا قوة الا باللہ۔ نہ چھُس بہٕ یِمن الفاظن گیراو کرنُک طاقت تھاوان، نہ چھُس بہٕ یِم الفاظ پانہٕ تُلنُک طاقت تھاوان۔ یِمن الفاظن چھِ سٮ۪ٹھاہ وسعت، اتھ آلوس چھِ سٮ۪ٹھاہ وسعت۔ یہِ چھُ طاقتور آلو، مگر تیٚلہِ بنہٕ بہٕ فرما بردار، ییٚلہِ ژٕ گژھٮ۪م مہربان۔ گژھکھ نہٕ از سانٮ۪ن اولادن مہربان، بنکھکھ نہٕ از سٲنِس اہل و عیالس مہربان، بنایہن نہٕ سون عیال نمازِ گزار، بنایہن نہٕ سون اولاد متقی تہٕ پرہیزگار۔ آمین۔ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلمو کوٚر بیان، بہٕ ونہو تِم اعمال، اگر تُہۍ تِم بجا أنِو، اکھ کٔرِو رۄب خطا معاف، بیٚیہِ کیٛاہ کٔرِو؟ درجاتن منٛز۔ صحابہ صٲبن ژٔج کرٛٮ۪کھ نیٖرِتھ۔ قالوا بلى یا رسول اللہ صلی اللہ علیہ وسلم۔ ضروٗر۔ اسہِ ؤنِو حض، أسۍ کرو تِم اعمال برابر۔ تُہۍ ہیٚچھنٲیِو اَسہِ تِم اعمال، تُہۍ بٲوِو اَسہِ تِم اعمال۔ فرموو، گۄڈٕنِچ عمل چھُ، ترٛٮ۪شوٕنی عملن چھُ ییٚتھۍ مسجد سۭتۍ تعلق۔ آز چھُس بہٕ نندٕ پٲرچہِ مسجد حسنینس منٛز، آز ونہٕ بہٕ ییٚتھۍ مسجد سۭتۍ، یُس یتھ مسجد منٛز تمام مساجدن سۭتۍ چھُ یِمن اعمالن تعلق۔ گۄڈٕنِچ عمل، اسباغ الوضوء علی المکارہ، وضو ٲسۍ مکمل کران میانہِ امتیا۔ وضو کیٛاہ آسہِ کران؟ کر۔ علی المکارہ، ییٚمہِ ساتہٕ وضو کرُن چانہِ تہٕ میانہِ خٲطرٕ گیرا۔ ممکن چھُ ونٛدس منٛز ہیٚکہِ سرد آب ٲسِتھ، ممکن چھُ از ہیٚکہِ کٲہلی تہٕ سُستی یِتھ، مگر ییٚمہِ تہِ ساتہٕ وضو آسہِ کرُن، وضو ٲسۍ مکمل کرُن، کامل وضو ٲسۍ کرُن۔ کامل وضو کیٛاہ گوٚو؟ وضو چھُ یِوان اتھٕ پٔٹھراونہٕ پٮ۪ٹھ کرنہٕ۔ یِم چھِ ترٛےٚ لفظ، تُہۍ تھٲیزیو یاد، مسجد چھِ اَمے خٲطرٕ بناونہٕ یِوان۔ انشاءاللہ دارِ تہِ لاگہوس، پلستر تہِ کرہوس انشاءاللہ۔ کرہوسا کِنہٕ نہٕ؟ سورُے کرہوس۔ مگر تُہۍ تھٲیزیو عمل یاد۔ یہِ چھِ رب العالمین سُنٛد گرٕ۔ دُنیاہس منٛز روٗد نہٕ کٕہٕنۍ اللہ تعالیٰ سُنٛد گرٕ تعمیٖر کرنَے۔ اکھ زمانہٕ اوس، مسجد نبویس اوس تعمیٖر کھٔزٕر دٮ۪لن ہُنٛد۔ کمیُک؟ روٗد اوس پٮ۪وان، روٗد اوس گژھان جمع مسجد نبویس منٛز۔ بعضے اوس امیُک سرٛیٚہہ روزان، ییٚلہِ سجدے مبارک اوس دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ جبیٖنِ مبارک تُلان تھوٚد، صحابہ صٲبن ٲس یِوان میٚژ نظرِ جبیٖنِ مبارکس۔ امہِ انداز ٲس مسجد نبوی۔ اللہ اکبر۔ مگر از چھِ مسجد نبوی ایٹ اے ٹایم چھِ گژھان 10 لچھ نمٲزۍ ایکاموڈیٹ۔ کۭتیاہ؟ 10 لچھ نمٲزۍ۔ سۄ روٗز نہٕ کھٔزٕر دٮ۪لن ہٕنٛز، کھٔزٕر دٮ۪لن ہٕنٛز کینٛہہ۔ یُس تُہۍ حطیٖم چھِو نا وٕچھان، ییٚلہِ تُہۍ حج کرنہِ، عمرہ کرنہِ چھِو گژھان، حطیٖم چھُ خانہ کعبُک حصہٕ۔ کمیُک حصہٕ؟ سُہ کیازِ نٮ۪بر؟ تۄہہِ زن پرٛژھِ کانٛہہ، سُہ کیازِ نٮ۪بر؟ گۄڈٕنیتھ چھُ خانہ کعبس تعمیٖر آمُت کرناونہٕ یا فرشتن اَتھِ یا آدم علیہ السلامس اَتھِ۔ امہِ پتہٕ گٔے خانہ کعبٕچ یہِ بُنیاد کمزور، یِم دیوار کمزور۔ پتہٕ ییٚلہِ رویہِ زٔمیٖنس پٮ۪ٹھ اوٚن رب العالمیٖنن خلیل الرحمان، سٲری پٔرِو علی نبینا۔ تٔمۍ سٕنٛدِ وقتہٕ آو پروردگار سٕنٛدِ طرفہٕ حکم خلیل الرحمان علیہ السلامس، ژٕ کرُن نَیہِ سر کُس تعمیٖر؟ کعبۃ اللہ۔ اگرچہِ تِم مکٕکۍ ٲسۍ تمہِ ساتہٕ مشرکانہ عقٲیدن منٛز، مگر خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامن کوٚر اعلان، یتھ دیٖزیو سُے پونٛسہٕ ییٚمِس حل حل آسن۔ حرام پونٛسہٕ چھُنہٕ لگان یتھ۔ تتہِ گوٚو تیُتُے پونٛسہٕ جمع، یوٗتاہ حطیٖمہٕ اندر اندر تعمیٖر آو کرنہٕ۔ حطیٖمٕچ ہن روٗز نٮ۪برٕ کنے، کیازِ تِمن اوس نہٕ تیوٗت حل حل پونٛسہٕ۔ نتیٖجہٕ درٛاو، یہِ حطیٖمٕچ جایہِ ہن آیہِ تھاونہٕ، کیازِ حل حل اوس نہٕ مکہٕ کٮ۪ن لُکن تیوٗتاہ کینٛہہ، تِم کرِہن یہِ تہِ کور کتھ منٛز؟ خانہ کعبس منٛز۔ تِمن پیٚیہِ سۄ ہن پتہٕ نٮ۪برٕے تھاوٕنۍ۔ پتہٕ گٔیاو طاقت در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر فرموس عائشہ رضی اللہ تعالی عنہا، ییٚمۍ قومن چھُ نَیہِ سرٕے اوٚنمُت ایمان، یِمن گژھِ غلط فہمی، دپن أمۍ نہنوو سُہ نقشہٕ یُس یتھ نقشہٕ دیُتمُت خلیل الرحمان علی نبینا علیہ الصلوۃ۔ نتہٕ اوس مےٚ وٕنکیٚس طاقت، بہٕ ہٮ۪کہٕ ہا نہٕ حطیٖم ژٲنِتھ کتھ منٛز؟ خانہ کعبس منٛز۔ مگر ڈر چھُم یِمن گٔژھ نہٕ گژھُن غلط فہمی، غلط ظن، یِم دپن خلیل الرحمان سُنٛد نقشہٕ مٹوو کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ لہذا تھاوہن وۄنۍ یہِ حطیٖمٕچ ہن نٮ۪برٕے، یہِ تھوو پتہٕ نٮ۪برٕے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ از تہِ چھُ تِمن طاقت، تِم لاگن سۄنٕے اوت تتھ، مگر تِمن چھُنہٕ طاقت گژھان کینٛہہ۔ یۄس ہن امہِ نٮ۪بر تھٲو خلیل الرحمانن، یۄس ہن امہِ نٮ۪بر تھٲو محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ژانن یہِ کتھ منٛز؟ کعبۃ اللہس منٛز۔ تِم چھِنہٕ تیوٗت جُرت لبان، تیوٗت جُرت لبان کینٛہہ۔ اکھ زمانہٕ اوس، خانہ کعبہ اوس نہٕ مکمل کرنُک تعمیٖر طاقت مسلمانن۔ از چھِ الحمدللہ، یُس تتھ ماربل چھُ لٲگِتھ، سُہ چھُنہٕ دُنیاہس منٛز وُنہِ کُنہِ تعمیٖرس لٲگِتھ۔ از چھُ سُہ ماربل الحمدللہ لٲگِتھ، یتھ تہِ لاگو ماربل انشاءاللہ۔ یہِ تہِ چھُ رۄب سُنٛد گرٕ۔ نندٕ پوٗرِس منٛز ٲسۍتن، عربس منٛز ٲسۍتن، رۄبن ووٚن سارنٕے مسجدن، وَأَنَّ الْمَسَاجِدَ لِلَّهِ، یِم سٲرے مساجد چھو میانہِ، یِم چھنہٕ تُہنٛزٕ، یِم کٔمۍ سٕنٛدۍ چھِ؟ ذاتِ پاکہِ حضرت اللہ۔ اوے یُس مسجد 10 لچھ تہِ دی، تٔمِس تہِ چھُنہٕ طاقت یہِ دپہِ، یہِ گٔے عبدالرحمانٕنۍ مسجد، یہِ گٔے محمد شعبانٕنۍ مسجد، یہِ گٔے فاروق احمدٕنۍ مسجد۔ یہِ مسجد چھِ کٔمۍ سٕنٛز؟ ذاتِ پاکہِ حضرت اللہ۔ مگر یتھ مسجد منٛز اژنہٕ برونٛٹھ چھُ گۄڈٕنیتھ اَسہِ حُکُم، ییٚلہِ تُہۍ مسجد منٛز أژِو، لا صلاة الا بالطہور، نمازٕے چھُو نہٕ توٚتام قبوٗل کران پروردگار، یوٚتام نہٕ تُہۍ طہارت آسہِ، یوٚتام نہٕ تُہۍ پٲکی آسہِ۔ نمازِ خٲطرٕ گٔے پٲکی، اتھ چھِ ونان وضوٗ۔ کیٛاہ چھِس ونان؟ وضوٗ۔ وضوٗ کرُن، مگر کٲمل وضوٗ کرُن۔ کِتھ پٲٹھۍ کرُن؟ یِتھ پٲٹھۍ وضوٗ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُتھُے تُہۍ وضوٗ شروع چھِو کران، گۄڈٕ چھِو اتھٕ پٔٹھراوان، یُتھُے تُہۍ بسم اللہ کٔرِتھ چھِو لاگان وضو کرُن، یِم اتھن ہٕنٛدۍ خطا چھِ آسان، تِم چھِ ژٔلراوان پروردگار۔ امہِ پتہٕ ییٚلہِ ٲسس وۄنۍ چھِو کۄلکس خٲطرٕ آب شیران، یِم ٲسٕکۍ گۄناہ چھِ آسان، تِم چھِ نٮ۪بر ژھٕنان دٲرِتھ پروردگار۔ امہِ پتہٕ ییٚلہِ تُہۍ نستہِ منٛز چھِو آب شیران، نستہِ ہٕنٛدۍ گۄناہ چھِ نٮ۪بر لایان پروردگار۔ ییٚلہِ بُتھ چھِو چھلان، بُتھِکۍ گۄناہ چھُ دوٗر کران پروردگار۔ ییٚمہِ ساتہٕ تُہۍ دٔچھِنۍ نٔر، کھووُر نٔر چھِو چھلان، نرٮ۪ن تہِ چھُو پاک و صاف کران پروردگار۔ ییٚلہِ تُہۍ مسح چھِو کران، کلہٕ تہِ چھُو صاف و پاک کران پروردگار۔ کھۄر چھِو چھلان، کھۄر تہِ چھِو کران گۄناہو نِش پاک و صاف پروردگار۔ بلکہ ییٚلہِ تُہۍ مسلم کتاب الطہارہ پٔرِو، حضرت عثمان چھُ راوی، سٲری پٔرِو رضی اللہ تعالیٰ، من توضأ فأحسن الوضوء، میانیو امتیو، یُس تۄہہِ منٛز وضو کرِ مگر کرِ رُت وضو۔ کیٛاہ کرِ؟ رُت وضو کیٛاہ گوٚو؟ رُت وضو گوٚو نا آب زیادٕ خرچاوُن۔ رُت وضو گوٚو سُنت مطابق۔ یا چھُ تان چھلُن اکہِ لٹہِ، یا چھُ چھلُن ترٛیٚیہِ لٹہِ۔ یا چھُ تان چھلُن کٔژِ لٹہِ؟ زیادٕ کھۄتہٕ زیادٕ ترٛیٚیہِ لٹہِ۔ کانٛہہ چھُ ونان، مےٚ چھُنہٕ یِوان تسلٕے، بہٕ چھُس چھلان پانٛژِ پانٛژِ لٹہِ۔ أمۍ کٔر زیادتی۔ أمۍ کیٛاہ کٔر؟ یہِ چھُنہٕ رُت وضو۔ رُت وضو گوٚو یا اکہِ لٹہِ یا ترٛیٚیہِ لٹہِ، یا اکہِ لٹہِ یا ترٛیٚیہِ لٹہِ۔ اگر آبٕچ کمی آسہِ، دپان چھِ تھٲرڈ ورلڈ وار گژھِ دُنیاہس منٛز آبٕچ کمی آسنہٕ کِنۍ۔ یُس زن یہِ رویہِ زٔمیٖن چھُ وٕنکیٚنس، مےٚ کُن تھٲیزیو تُہۍ پوٗرٕ توجہ۔ رب العالمیٖنن چھُ برونٛٹھٕے ووٚنمُت، اگر بہٕ یہِ آب تۄہہِ غٲب کرٕ، تۄہہِ چھا کانٛہہ یُس تۄہہِ آب واپس دِیہِ؟ ہیٚکیٛاہ کانٛہہ؟ مگر اسہِ چھِ واریاہ کوتاہی تہٕ کمزوری، أسۍ چھِ آبس بے قدری کران۔ أسۍ چھِ آبس کیٛاہ کران؟ بے قدری۔ اسلام چھُنہٕ اتھ پسند کران۔ اسلامن ووٚن، اگر تُہۍ سمندر بٔٹھِس پٮ۪ٹھ تہِ وضو کٔرِو، مگر آب خرچٲوزیو مقدار مطابق، مقدار علاوٕ خرچٲوزیو نہٕ۔ اگر مقدار علاوٕ خرچوو، اتھ چھِ ونان شرعی اصطلاحس منٛز غلو۔ کیٛاہ چھِس ونان؟ وضوہس منٛز تہِ چھُنہٕ اسلامن غلو کوٚرمُت پسند، اتھ منٛز تہِ چھُ حد تھوٚومُت اسلامن۔ فرمووُکھ، من توضأ فأحسن الوضوء خرجت خطاياه۔ فرماوان، ییٚمۍ سُنت مطابق وضو کوٚر، أمۍ سٕنٛدۍ خطا چھُ دوٗر کران پروردگار۔ کتہِ کتہِ جایہِ چھُس خطا کران دوٗر پروردگار؟ فرماوان، حتى تحت أظفاره، یِم نم چھِنا آسان، نمن أنٛدٕرۍ یِم گۄناہ چھِ آسان، تِم تہِ چھُس نٮ۪بر کڑان پروردگار۔ وضو کرنہٕ سۭتۍ چھِ یِم نمن ہُنٛد أنٛدرِم حصہٕ چھُ، أنٛدرِم حصس منٛز اگر گۄنہُک اثر آسہِ، تِم تہِ چھُس دوٗر کران ذاتِ پاکہِ حضرت اللہ جل شانہ۔ فرمووُکھ، ییٚلہِ وضو ٲسِو کران، یہِ ٲسۍزیو کران کٲمِل وضو۔ یہِ گٔے گۄڈٕنِچ عمل۔ دوٚیِم عمل کیٛاہ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم؟ وكثرة الخطى إلى المساجد۔ ییٚلہِ گرِ ٲسِو بانگ بوٗزِتھ نیران، ظہر پرنہٕ خٲطرٕ، عصر پرنہٕ خٲطرٕ، مغرب پرنہٕ خٲطرٕ، عشاء پرنہٕ خٲطرٕ، فجر پرنہٕ خٲطرٕ، زیٖٹھۍ قدم ٲسۍزیو نہٕ تُلان، لٔتۍ لٔتۍ ٲسۍزیو قدم تُلان، ژھوٚٹۍ ژھوٚٹۍ قدم ٲسۍزیو تُلان، آہستہٕ ٲسۍزیو قدم تُلان۔ ییٖتیٛاہ قدم چھُکھ تُلان گرِ پٮ۪ٹھ مسجد حسنینس تام، یُس ییٚتہِ آسہِ نٮ۪ماز پران۔ بانگ بوٗز، ییٚلہِ وضو کوٚر، مسجد آو، فرموو، گرِ پٮ۪ٹھ ییٖتیٛاہ قدم چھُکھ تُلان مسجد شریفس تام، مگر تُلزِ میانہِ اُمتیا سٮ۪ٹھاہ لۄکٕٹۍ قدم، زیادٕ قدم تُلزِ مسجد شریفس کُن۔ ییٖتیٛاہ قدم چھُکھ تُلان، أکِس أکِس قدمس بدل چھُے اکھ اکھ درجہٕ کران بُلند پروردگار، اکھ اکھ گۄناہ چھُے نامۂ اعمال منٛز مٹاوان پروردگار۔ مےٚ حظ اوٚڑ کِلوٗمیٖٹر پٮ۪وان، 1 کِلوٗمیٖٹر پٮ۪وان مسجد تام یُن۔ قبیلے بنو ثقیف والٮ۪ن گوٚو خیال، مسجد نبوی چھِ دوٗر سانہِ قبیلہٕ نِش۔ چھُنہ صلاح أسۍ قبیلہٕ وٲلۍ کرو پانہٕ وٲنۍ، یِتھ پٲٹھۍ نندٕ پورِ کیو مُسلمانو کوٚر بلا لحاظ مسلک و جماعت۔ نندٕ پورِ کٮ۪ن احناف برادری ہٕنٛدٮ۪ن مُسلمانن جمعیت کہِ طرفہٕ سلام، ییٚتہِ چٮ۪ن کورٮ۪ن سلام، ییٚتہِ چٮ۪ن ماجٮ۪ن سلام، ییٚتہِ کٮ۪ن بُزرگن سلام، ییٚتہِ چٮ۪ن ہمشیرن سلام، ییٚتہِ کٮ۪ن جوانن سلام، تمام ییٚتہِ چہِ برادری کوٚر مسجد حسنین تعمیٖر کرنس منٛز پنُن پان سٮ۪ٹھاہ زیادٕ وفادار پیش، سٮ۪ٹھاہ زیادٕ وفا شعار پیش۔ اتھ برادری کٔرنیو رٲچھ ذاتِ پاکِ حضرت اللہ، اتھ میچھرس بڑٲونیو پروردگار، اتھ اخوتس کٔرنیو پختگی عطا پروردگار، پانہٕ ؤنۍ تھٲونیو رٕژ رٕژ تہٕ خیرس اندر پروردگار، گرن منٛز یِم اولاد چھُو تِہُنٛد ہٲونیو رُت بہار پروردگار، ییٚمہِ محلٕکۍ بیمار تِمن کٔرنیو شفا، یِم میٲنۍ گوٚبٕرۍ بے روزگار یِمن کٔرِن رُت روزگار عطا، یِم تُجار تِمن کٔرِن برکت عطا، یِم نان گار تِمن کٔرِن برکت عطا، یِم زمیٖندار تِمن کٔرِن برکت عطا، یِم دُکاندار تِمن کٔرِن برکت عطا، یِم وٕنکیٚنس پریشان روزگار خٲطرٕ تِمن کٔرِن پنُن غیبی مدد عطا پروردگار۔ تۄہہِ تہٕ مےٚ کٔرِن پننہِ ڈیرٕ سیر ذاتِ پاکِ حضرت اللہ۔ آمین یا رب العالمین۔ فرمووُکھ قبیلے بنو ثقیف والیو، چھُنہ صلاح أسۍ بناوو وۄنۍ پننِسٕے محلس منٛز مسجد؟ کیازِ؟ مدینہٕ اوس نہٕ یُتھُے کینٛہہ، اتہِ ٲسۍ منٛزٕ کھۄڈ تہِ، اتہِ ٲسۍ منٛزٕ بیرٕ تہِ، اتہِ ٲسۍ منٛزٕ نشیب و فراز تہِ۔ یِم بُزرگ ٲسۍ، تِمن اوس مسجد نبویس تام واتُن گژھان مُشکل۔ قبیلے بنو ثقیف والیو دوٚپ، وۄنۍ بناوو أسۍ پننِسٕے محلس منٛز مسجد۔ یِہوٚے شیٚش وٲژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، مےٚ کیٛاہ بوٗز؟ تُہۍ بنٲیوا پننِسٕے محلس منٛز مسجد؟ بہٕ زن کرٕ ہا اکھ گُزٲرِش، خبر مُشکل ما گژھِ؟ یہِ جمعہ تھٲیتو مرکزی طور، پرٛٮ۪تھ مسجد منٛز مۄکلٲوتو جمعہ۔ مٲنِوا؟ نہ حض، کتہِ مٲنِو تُہۍ؟ 50 نفر، 60 نفر جمعہس آسان، 20 نفر چھِ آسان دوٗنہِ اکہِ تام مولویس برونٛٹھ کنہِ۔ سُہ کُس جمعہ گوٚو؟ کم از کم گژھِ نا توتہِ نفرس 500، 1000 گوٚژھ نا آسُن جمعہ دۄہ۔ اجتمٲعی طور آسہو دعا کران، یِمو آفات و بلیاتو نِش آسہِ ہے نجات دِوان ذاتِ پاکہِ۔ جمعہ چھِ وننٕے اوے۔ پرٛٮ۪تھ کانٛہہ مسجد چھنہٕ جامع مسجد۔ تَلہٕ حض یہِ نۄقطہٕ تہِ ہیٚچھِو۔ پرٛٮ۪تھ کانٛہہ مسجد چھِ مسجد، مگر پرٛٮ۪تھ کانٛہہ مسجد چھَنہٕ جامع مسجد۔ 25 مسجد بنایہِ پننِس زمانۂ مقدسس منٛز، مدینس منٛزٕے یوت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ عبدالرحمان رافِس لیکھان ڈاکٹر، مےٚ چھِ پٔرمٕژ تٔمۍ سٕنٛز کِتاب۔ کٔژ مسجد؟ تَلہٕ سا کانٛہہ ماجہِ ہُنٛد گوٚبرا دیٖن ہٲیِتھ مسجد نبوی بغٲر لوگُکھ کُنہِ جمعہ؟ لوگکھا؟ ییٚتہِ چھِ ترٛےٚ نفر بناوان مسجد، ترٛیٚیہِ ریٚتۍ چھِ لاگان جمعہ۔ أمِس مولوی صٲبس چھِ آسان پتہٕ 15 نفر برونٛٹھ کنہِ۔ یہِ گوٚوا جمعہ؟ جمعہ گوٚو حض؟ تھوڑا کٔرۍزیو تُہۍ تدبر، تُہۍ کٔرۍزیو غور، تُہۍ چھِو واریاہ دانا۔ نندٕ پوٗر چھُنہٕ عام کینٛہہ، ییٚتہِ چھِ اللہ تعالیٰ ہن تُہۍ واریاہ سونٛچ و بِچار وٲلۍ بنٲومٕتۍ۔ أسۍ حض چھِ قبیلے بنو ثقیفٕکۍ لُکھ، اَسہِ حض چھُ دوٗر گژھان مسجد نبویس تام۔ جمعہٕے یوت نہٕ، پانٛژھ وقت۔ فرمووُکھ، تۄہہِ چھُ نہ پسند؟ پروردگار بڑایہِ تُہُنٛد درجات۔ تُہۍ چھِوا پننِس اجر و ثوابس یژھان کمی کمزوری؟ ییٖتیٛاہ دوٗرِ پٮ۪ٹھ تُہۍ یِوان چھِو، تیٖتیٛاہو قدمو بدل چھُو درجاتن بلندی کران اللہ۔ ییٖتیٛاہ قدم قبیلے بنو ثقیف وٲلۍ چھِ تُلان، تیٖتیٛاہ خطا چھُو معاف کران ذاتِ پاکہِ حضرت اللہ۔ مسجد کُن ٲسۍزیو پنٕنۍ قدم انان کثرت سان، صُبحن تہِ ٲسۍزیو انان، دۄہلہِ تہِ ٲسۍزیو انان، شامن تہِ ٲسۍزیو انان۔ کیازِ فرمووُکھ، بشر المشائین، ابو داؤد کتاب الصلاۃ، بشر المشائین فی الظلم بالنور التام یوم القیامہ۔ یِم صُبحن تہٕ شامن انہِ گٹہِ واجنہِ نماز آسن مسجد شریفس منٛز ادا کران، یِم چھِ سحرس تہِ یِوان انہِ گٹہِ فجر پرنہٕ خٲطرٕ، خۄفتنس تہِ یِوان انہِ گٹہِ خۄفتن پرنہٕ خٲطرٕ۔ خۄفتن مسجد منٛز پرن وٲلِس بشارت، فجر مسجد منٛز پرن وٲلِس بشارت، فجر وقتس بدل، خۄفتنس بدل دی قیامس دۄہ نورٲنی ژادر پروردگار۔ نوٗر آسہِ برونٛٹھ کِنۍ تہِ پکان، دٔچھِنۍ کِنۍ تہِ پکان۔ ییٚلہِ یہِ با ایمان وٕچھ دٔچھِنۍ تہِ نوٗر، کھووُر تہِ نوٗر، أمِس ژَلن کرٛٮ۪کہٕ نیٖرِتھ، ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير۔ پروردگار، بہٕ چھُس دٔچھنہِ تہِ لبان نوٗر، بہٕ چھُس پننہِ برونٛہہ کِنۍ تہِ لبان نوٗر، بہٕ چھُسے کران زارٕ پار، یہِ نوٗر پوشنٲوزٮ۪م برابر توٚت تام، یوٚت تام جنتس منٛز دیہم جاے۔ پروردگارا، یہِ نوٗر کٔرزِ یتھ جماعتس عطا، سانٮ۪ن والدینن عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن عطا۔ آمین۔ وكثرة الخطى إلى المساجد۔ دوٚیِم عمل چھُ سُہ، ییٚمہِ سۭتۍ رۄب چھُ خطا کران معاف، درجاتن کران بلندی، سُہ گوٚو کثرت قدم ٲسۍزیو تُلان گرِ پٮ۪ٹھ مسجد تام۔ کٔژ عملہٕ گٔے؟ ترٛیٚیِم، وانتظار الصلاة بعد الصلاة فذلك الرباط۔ یُس سرحدس پٮ۪ٹھ مسلمان، سرحدن پٮ۪ٹھ رٲچھ در چھُ آسان، مسلمان سلطنتس، مسلمان خلافتس، مسلمان حکومتس، مسلمان بارڈرس پٮ۪ٹھ یُس آسان چھُنا، سُہ سپاہ کمہِ خٲطرٕ؟ مسلمان حکومتس گوٚژھ نہٕ حملہٕ کرُن۔ یوٗتاہ تٔمِس بالس پٮ۪ٹھ، اتھ بارڈرس پٮ۪ٹھ روزنس چھُ ثواب، یوٗتاہ ثواب چھُ تٔمِس یُس شام پٔرِتھ آسہِ انتظارس کر واتہِ کھۄفتن، یُس کھۄفتن پٔرِتھ آسہِ انتظارس کر واتہِ فجر، یُس فجر پٔرِتھ آسہِ انتظارس کر واتہِ ظہر، یُس ظہر پٔرِتھ آسہِ انتظارس کر واتہِ عصر۔ پنُن پان ٲسۍزیو دِوان مسجد منٛز شوقہٕ سان پیش کٔرِتھ۔ پنُن پان ٲسۍزیو بڑٕ ولول سان انان مسجد شریفس اندر اور کوٗشش ٲسۍزیو کران برونٛٹھمِس صفس اندر جاے رٹنس۔ کیازِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہو، مردو منٛز گوٚو ساروی کھۄتہٕ بہتریٖن صف، سُہ گوٚو برونٛٹھِم صف۔ مگر اکھ بدقسمتی چھِ کٔشیٖرِ منٛز، ییٚتہِ چھِ أکِس اکھ دِوان دَکہٕ، کھس سا، کھس سا۔ کیازِ أمِس چھِ گۄڈَے آسان نٮ۪بر نیرنٕچ فِکر۔ یہِ چھُ دَپان، اگر بہٕ برونٛٹھمِس صفس لوٚگُس، مُمکِن چھُ سلام پھِرِتھ ما لگن مےٚ 3 مِنٹ نٮ۪بر۔ یہِ چھُ اجر کران کم، مگر برونٛٹھمِس صفس چھُنہٕ کھسان۔ بیٛاکھ گُزٲرِش تہِ کرٕ بہٕ، واریاہ چھِ آسان یِمن نہٕ وُنہِ ریش تھاونُک چھُ توفیٖق کینٛہہ، تِمن چھُ خوف گژھان بہٕ ہٮ۪کہٕ نہٕ برونٛٹھمِس صفس لٔگِتھ کینٛہہ، نہ کُنہِ جایہِ چھُنہٕ ہٲیِتھ۔ ریش تھاوو وارٕ وارٕ انشاءاللہ، تھاووا؟ انشاءاللہ تھاوو سٲری، یِمن نہٕ آسہِ تہِ تِم تہِ تھاون۔ رِٹایر گٔژھِتھ چھِ پتہٕ سٲری تھاوان، مگر بہتر گوٚو برونٛٹھٕے پہمتھ تھاوُن۔ کیازِ؟ اتھ چھُ مزٕ۔ یہِ ریش تھاونس چھُ امہِ موٗجوٗب مزٕ، ریشنہٕ سُنٛد چھُ حیا گژھان ذاتِ پاکہِ حضرت اللہ۔ پیغمبر کریم صلی اللہ علیہ وسلمس متعلق تہِ چھُ آمُت اور صحابن متعلق تہِ چھُ آمُت، تابعینن متعلق تہِ چھُ آمُت، ابو حنیفہس متعلق تہِ چھُ آمُت۔ سٲری پٔرِو رحمت اللہ۔ یزید بن قمیت چھُ ونان رحمت اللہ علیہ، میون وۄستاد اوس پران تہجدٕچ نماز، مےٚ گوٚو شوق بہٕ پرٕ از وۄستادس سۭتۍ تہجدٕچ نماز۔ منٛزٕ ہٮ۪کو أسۍ تہجد باجماعت تہِ پٔرِتھ عادت کرنہٕ خٲطرٕ، عموٗمی طور نہٕ کینٛہہ، منٛزٕ منٛزٕ۔ دوٚپُن، بہٕ پرٕ از ابو حنیفہ رحمت اللہ علیہ سۭتۍ تہجدٕچ نماز۔ فرماوان، میٲنۍ امامن تُل تہجد نمازِ منٛز سورہ زلزال، اذا زلزلت الارض زلزالها واخرجت الارض اثقالها وقال الانسان ما لها يومئذ تحدث اخبارها بان ربك اوحى لها يومئذ يصدر الناس اشتاتا ليروا اعمالهم۔ ییٚلہِ یتھ پٮ۪ٹھ وٲتۍ، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ یِم آیات چھُ بار بار دۄہراوان، بار بار دۄہراوان۔ 10 منٹ گٔے، 15 منٹ گٔے، 20 منٹ گٔے، اوٚڑ گھنٹہٕ گوٚو۔ یِم چھِ دۄہراوان میٲنۍ امام، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ یِمن اوس عربیس پٮ۪ٹھ نظر، أمِس توٚر فِکرِ ذر کیٛاہ گوٚو۔ رۄب دپان، ذرس برابر آسٮ۪تھ خٲر کوٚرمُت، یہِ تہِ اَنے برونٛہہ کُن، ذرس برابر آسٮ۪تھ شر کوٚرمُت تہٕ یہِ تہِ اَنے برونٛہہ کُن۔ یِمن آیاتن لوٚگ تہجد نمازِ منٛز سنُن کٔمۍ؟ ابو حنیفہ رحمت اللہ علیہ۔ یزید بن قمیت ونان رحمت اللہ علیہ، بہٕ تھوٚکُس، مےٚ کریاو اشارٕ تہِ، ہتہٕ حظ بہٕ تھوٚکُس رکوعس ؤسِتھ، مگر میون اشارٕ لوٚب نہٕ میٲنۍ وۄستادن۔ تِم چھِ پران، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ مےٚ ژٔٹ ژٔٹ نمازٕے تہٕ بہٕ درٛاس۔ ییٚلہِ سحرن آیہِ فجر بانگ پرنہٕ، بہٕ آس واپس مسجد منٛز نماز پرنہٕ خٲطرٕ۔ مےٚ وُچھ کُنجس منٛز زن تہِ شرٛپیومُت ابو حنیفہ رحمۃ اللہ علیہ۔ أمۍ کٔرمٕژ پننہِ اکہِ اتھٕ سۭتۍ پننِس ریشس تھپھ، بیٛاکھ اتھٕ آسمانِ اعلیٰ ہس کُن تُلِتھ یہِ کران دعا، پروردگارا، نعمان بن ثابت بچٲوزن از نارِ جہنم۔ پننِس ریشہِ مبارکس اکہِ اتھٕ تھپھ کٔرِتھ، تھپھ کتھ ریشس یی؟ یُس اتھ ژھوٚٹ آسہِ کِنہٕ زیوٗٹھ؟ نہ، لڑایہِ بغٲر حنفی شافعی یہِ ترٲیِو تُہۍ۔ البتہ چھِ عقلہِ ہٕنٛز کٲم۔ أمِس تہِ اوس زیوٗٹھ ریش، یہِ ریشہِ مبارکس تھپھ کٔرِتھ، بیٛاکھ اتھٕ آسمانِ اعلیٰ ہس کُن کٔرِتھ، فرماوان چھُس، نعمان بن ثابت بچٲوزن از نارِ جہنم۔ توے ژٔج کرٛٮ۪کھ نیٖرِتھ 100 ؤری برونٛٹھ مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، ابو حنیفہ منٛز امامن رُت امام۔ ژےٚ چھِنہ ونان یِم چھِ ظٲہرن امامن کران تنقید۔ أمۍ چھُ ووٚنمُت 125 ؤری برونٛٹھ۔ دوٚپُن، ابو حنیفہ منٛز امامن رُت امام، مگر سون مذہب دار حضرت والسلام۔ تِم وٲتۍ کمالس، ییٚلہِ تِم تہِ پتہٕ پتہٕ پٔکۍ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ابو حنیفہ منٛز امامن رُت امام، سون مذہب دار حضرت والسلام۔ ابو حنیفن کیٛاہ عجٲیب چیٖز ہوو، کیٛاہ رسول اکرمن پوشیدٕ تھوو، کیٛاہ رسول اکرمن پوشیدٕ تھوو، کیٛاہ حدیثن منٛز چھِ تلخی ہٲوِتو، سنتو نِش ناحق مت رٲوِتو۔ سنت کیٛاہ چھُ؟ گۄڈٕنِکِس صفس منٛز گٔے جاے، کوٗشِش گژھِ کرٕنۍ کتھ منٛز؟ گۄڈٕنِکِس صفس اندر جاے۔ مگر یہِ نماز کتہِ پرو؟ یہِ پرو مسجد منٛز۔ کتہِ پرو؟ یُس یہِ مسجد منٛز نماز پرن وول چھُ، اگر یژھان چھُ کانٛہہ، مےٚ گوٚژھ مسجد حسنینس منٛز ییٖتیٛاہ نمٲزۍ قیامتس تام نماز پرن، تِمن سارنٕے ہُنٛد گوٚژھ مےٚ ثواب ترُن۔ یژھان چھا کانٛہہ؟ بہٕ تہِ چھُس یژھان۔ تَلہٕ حض تُہۍ تُلِو اَتھٕ تھوٚد، کُس کُس چھُ یژھان؟ مسجد نبویس منٛز ییٖتیٛاہ نمٲزۍ نماز چھِ پران، بلکہِ چھِ سٲنۍ کینٛہہ گوٚبُر تتہِ از پران تہِ۔ عادل صٲب تہِ چھُ تتہِ پران، رٲچھ کٔرنس پروردگار۔ کیازِ مسجد نبویس منٛز چھِ أنٛدرٕ کنۍ یونیورسٹی چلان۔ کیٛاہ چلان؟ یِتھ پٲٹھۍ یونیورسٹی منٛز چھِ ڈگری میلان، یِتھے پٲٹھۍ چھِ مسجد نبویس منٛز سبق پرن والٮ۪ن میلان ڈگری۔ تتہِ چھُ یونیورسٹی ہُنٛد کورس یِوان کرناونہٕ۔ مگر مسجد نبویس منٛز ییٖتیٛاہ علماء چھِ نیران، ییٖتیٛاہ فضلا چھِ نیران، ییٖتیٛاہ حفاظ چھِ نیران، ییٖتیٛاہ قرا چھِ نیران، ییٖتیٛاہ ذاکر چھِ نیران، یعنی ذکر کرن وٲلۍ، ییٖتیٛاہ تتہِ عمل بجا انن وٲلۍ چھِ، تِمن سارنٕے چھُ پننہِ عملہِ ہُنٛد برابر ثواب، مگر سورُے ثواب چھُ تران یکجا ابو بکر صدیقس رضی اللہ تعالیٰ عنہس۔ تُہۍ کٔرِو غور، تٔمِس کیٛازِ چھُ تران؟ یُتھُے یہِ مسجد نبوی بناونُک پروگرام کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، مدینہ شریف وٲتِتھ پانہٕ بیٖٹھۍ تِم گۄڈٕ ڈیرس پننِس یارس نِش، ابو ایوب انصاری۔ مگر زٕ دۄہ گُزرے یا ترٛےٚ دۄہ گُزرے، یِم درٛاے مدیٖنہٕ کِس گِردُ نواحس نظر دِنہِ۔ فرمووُکھ، محلس چھِ تیٚلہِ شوٗب، ییٚلہِ کیٛاہ آسہِ؟ مکان چھِ اَسہِ ترٛےٚ ترٛےٚ پور سارنٕے، مےٚ تہِ تہٕ تۄہہِ تہِ۔ مگر محلہٕ چھُ تیٚلہِ دینی طور آباد۔ اکھا یی سُہ وٕچھ میکڈم چھا نندٕ پوٗرِس برابر ترٲیِتھ۔ سُہ وٕچھ امہِ آنہٕ کہِ دپہِ نندٕ پوٗر چھُ آباد، یہِ چھُ میکڈمایزڈ۔ یہِ وٕچھ ڈرینیج سسٹم چھا ٹھیٖک۔ سُہ وٕچھ امہِ آنہٕ کہِ دپہِ یہِ چھُ ڈیولپڈ۔ کیٛاہ چھُ؟ ڈیولپڈ۔ مگر ییٚلہِ دیٖندار اژِ نندٕ پوٗرِس اندر، سُہ وٕچھ مسجد کِژھ چھِ۔ سُہ ییٚلہِ مسجد وٕچھ آباد، سُہ نی پننہِ جایہِ یہِ ذہن، یہِ محلہٕ چھُ دینی طور تہِ آباد، یہِ محلہٕ چھُ دینی طور تہِ آباد۔ اوے چھِ گۄڈٕنٮ۪تھ یوٚت تہِ مُسلمان گٔے، مےٚ کُن تھٲیزیو تُہۍ پوٗرٕ خیال۔ الفسطاط چھُ مصرس منٛز اکھ شہر اکھ۔ فسطاط چھِ ونان عربی پٲٹھۍ خُمس۔ کتھ چھِ ونان؟ خُمس۔ مےٚ کُن تھٲیزیو تُہۍ خیال۔ ییٚلہِ اور گوٚو عمر ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، تِم گٔے بستی نٮ۪برٕ کنے ڈیرٕ تراوان۔ پتہٕ گوٚڈ تِمو خُم تتہِ، کیازِ تِمن ٲس تتہِ مظلوٗمن حمایت کرٕنۍ۔ یہِ چھُ الگ اکھ موضوع اکھ، البتہ خُم گوٚڈ تِمو نٮ۪برٕ کنہِ۔ تتہِ چھِ مسجد مشہوٗر، مسجد عمر ابن العاص، مسجد عمر ابن۔ یِمن اوس تتہِ مظلوٗمن کرٕنۍ حمایت۔ رٮ۪تھ لوٚگا یِمن یا زٕ رٮ۪تھ لوٚگا یِمن، مگر یِم بیٖٹھۍ نہٕ دۄن رٮ۪تن تہِ نٮ۪برٕ کنہِ مسجد بغٲر۔ یِمنٕے دۄن رٮ۪تن منٛز یا رٮ۪تس منٛز نی یِمو مسجد بنٲیِتھ۔ آز چھِ مصرس منٛز ساروی کھۄتہٕ بٔڑ مسجد جامع عمر ابن العاص۔ اتھ شہرس پیوٚو ناو فسطاط۔ تۄہہِ چھُو زانٛہہ ہسٹاریکلی معلوٗم کوٚرمُت اتھ کیازِ پیوٚو ناو فسطاط؟ یُس یہِ خۭمہٕ اوس یِمو گوٚڈمُت، ییٚلہِ یِمو اتہِ مظلوٗمن حمایت کٔر، مدد کوٚر، یِمو کوٚر سُہ شہر فتح تہٕ درٛاو۔ أمِس چھِ ونان فاتح مصر۔ کیٛاہ چھِس ونان؟ فاتح مصر۔ واپس ہیوٚتُن نیرُن، اتہِ ٲسۍ کوتر بیٖٹھمٕتۍ، یِمو کوترو ٲسۍ ٹھوٗل ترٛٲومٕتۍ اتھ خۭمس پٮ۪ٹھ۔ یِمو اوس اول بنوومُت، اتھ پٮ۪ٹھ کیٛاہ ٲسۍ؟ ٹھوٗل، بیٚیہِ ٲسۍ کوتر۔ یِمو دوٚپ، اگر أسۍ یہِ خۭمہٕ تھوٚد تُلو، یِمن کوترن ہٕنٛدٮ۪ن ٹھوٗلن واتہِ نۄقصان۔ اسلامٕچ تاریخ حض۔ یِمو ووٚن پننٮ۪ن ساتھین، دوٚپُکھ، خۭمہٕ تھٲیِو پننِسٕے حالتس منٛز، یِمن کوترن ہٮ۪کو نہٕ أسۍ ٹھوٗلن نۄقصان واتنٲیِتھ۔ یہِ چھِ مُسلمانن ہٕنٛز تاریخ۔ یِمو چھُنہٕ بے زبان جانورس تہِ تکلیف واتنومُت۔ وۄنۍ چھِ آز مُسلمانٕے بدنام یِوان کرنہٕ۔ اتھ چھِ ونان انگریزی پٲٹھۍ، "Give the bad name to the dog and kill him." یہِ چھِ آز سٲزِش یِوان کرنہٕ مُسلمان بدنام کرنٕچ۔ نتہٕ چھِ اسلام ساروی کھۄتہٕ زیادٕ رحمت گوٚمُت بٲگراوان، شفقت گوٚمُت بٲگراوان، مودت گوٚمُت بٲگراوان۔ اسلامن دوٚپ، یُس کٲنٛسہِ ہنٛگ منٛگ قتل کرِ، قتل الناس جمیعا، ییٚمۍ اکھ بے گناہ کوٚر قتل، سارے انسانیتُک قتل لیکھِ ذاتِ پاکِ حضرت اللہ۔ ومن احیاها فکأنما احیا الناس جمیعا، ییٚمۍ اکھ انسان بچوو۔ تُہۍ کٔرِو غور، غور کٔرِو، مُسلمان کِنہٕ انسان؟ انسان ہیٚکہِ یہوٗد تہِ ٲسِتھ، انسان ہیٚکہِ نصارا تہِ ٲسِتھ، انسان ہیٚکہِ غٲر مُسلِم ٲسِتھ، انسان ہیٚکہِ ہیوٚنٛد ٲسِتھ، انسان ہیٚکہِ سِکھ ٲسِتھ۔ یُس أکِس مظلوٗمس بچایہِ، یُس أکِس پتھر پیٚمتِس بچایہِ، تٔمِس لیکھِ نامہ اعمالس سارے انسٲنیت بچاونُک ثواب ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مختصر تہٕ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ فاروق اعظم چھُ، یہِ چھُ لیوٚکھمُت قاضی ابو یوسفن کتاب الخراجس منٛز۔ کتاب الخراجس منٛز چھُ لیکھان قاضی ابو یوسف، فاروق اعظم سٕنٛز چھِ حکوٗمت رضی اللہ تعالیٰ۔ یہِ چھُ اکہِ وتہِ پکان، أمۍ وُچھ اکھ بُزرگ اکھ کشکول ہٮ۪تھ بیٚچھان، ترٛٲیِو کینٛژھا فی سبیل اللہ۔ دوٚپنس، ہے، ژٕ چھُکھا اسلٲمی حکوٗمتس منٛز بیٚچھان؟ دوٚپنس، امیر المومنین، ادٕ کیٛاہ کرٕ؟ دوٚپنس، کیٛازِ؟ دوٚپنس، سُہ کوٹ چھُ یہوٗدۍ، مےٚ چھُ پٮ۪وان جزیہِ برُن اسلٲمی حکوٗمتس کُن۔ عیال چھُ معصوٗم، عیال چھُ کمزور، تِم چھِنہٕ وُنہِ زیننس لایق۔ بٕے اوسُس زینان، مگر أچھن ہٕنٛز بینٲیی گٔے کمزور، کۄٹھٮ۪ن ہُنٛد ہوش گوٚو کمزور۔ مٔزوٗرۍ سُم روٗد نہٕ طاقت، زیننس سُم روٗد نہٕ طاقت۔ جزیہِ چھُم دیُن اسلٲمی حکوٗمتس کُن، عیال چھُم پالُن، وۄنۍ چھُم نہٕ ییٚمہِ بیٚچھنہٕ بغٲر چارے یا امیر المومنین۔ دوٚپنس، پکھ مےٚ سۭتۍ۔ پکنووُن پانس سۭتۍ۔ کُس پکنووُن؟ یہوٗدۍ۔ اسلٲمی بیت المال کِس انچارجس، أمِس انچارجس گوٚو مُخاطب، فرمونس، یہِ کُس انصاف، ییٚمِس ہٮ۪مو جوٲنی منٛز اسلٲمی حکوٗمتس کُن جزیہِ، بُجرس منٛز ترٛاوون بے سہارا۔ مےٚ یہِ قرآن چھُ پوٚرمُت، حدیث چھُ پوٚرمُت، دیٖن چھُ ہیٚچھمُت، یہِ گوٚو نہٕ ییٚمِس سۭتۍ عدل و انصاف۔ اے بیت المال کہِ انچارج، یہِ أمِس پانس تہٕ عیالس آسی رٮ۪تس لگان خرچہٕ، بہٕ امیر المومنین چھُسی حکم کران، أمِس ٲسۍ اسلٲمی بیت المال منٛز خرچہٕ سوزان۔ کٔمۍ ووٚنُس؟ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اگر یژھان چھُ مسجد حسنینُک یہِ پیغام گژھِ، یوٗتاہ ییٚتہِ رُت پیغام یی قیامتس تام بٲگراونہٕ دِنہٕ، ییٖژاہ ییٚتہِ عبادت یی کرنہٕ، یوٗتاہ ییٚتہِ یہِ اسلام یی لُکن تام واتناونہٕ، یُس یژھان میٲنِس نامہ اعمالس گژھِ برابر تِمن تمام اعمالن ہُنٛد ثواب ترُن، تٔمِس چھُ وٕنکیٚنس نٲدِر موقعہٕ۔ ؤلِو مسجد حسنین کرہون معنوی تعمیٖرس سۭتۍ سۭتۍ حِسی تعمیٖر کرہون نا؟ انشاءاللہ۔ اگر گرس آسن یِتھ پٲٹھۍ دارٮ۪ن جالہِ لٲگِتھ، یِم حظ یِم، أسۍ ہٮ۪کوا برداشت کٔرِتھ؟ ہیٚکیٛاہ کانٛہہ؟ آز چھُ مکانس منٛز اژان تمہِ ساتہٕ ییٚلہِ کمپلیٖٹ آسہِ مکان، نٮ۪برٕ کنہِ آسہِ باضٲبطہٕ طور آٹومیٹک کیٛاہ لٲگِتھ؟ نیٚبرۍ کِنۍ حظ بیل آسہِ آٹومیٹک، یا آسہِ باضٲبطہٕ طور کمپیوٹرائزڈ گیٹ لٲگِتھ، یتھ ڈِجٹن پٮ۪ٹھ چھِ یِوان گیٹ کھولنہٕ، توٚتام اژو نہٕ اندر۔ پتہٕ آسہِ دٲر لاگنَے۔ ییٚلہِ وۄنۍ رۄبہٕ سُنٛد گرٕ، اتھ آسن دارِ لاگنَے، اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ تہٕ شےٚ۔ شےٚ دارِ تہٕ دروازٕ مین۔ کٔرۍتو شےٚ مُسلمان اِرادٕ، اکھ اکھ دٲر دِمو أسۍ۔ کُس مُسلمان دِ؟ یا دِمو پٔٹۍ۔ کٔژ پٔٹۍ چھِ یِم یِوان؟ اکھ، ژور، ژور ژور گٔے ٲٹھ، ٲٹھ ژور گٔے 12، 12 تہٕ ژور گٔے 16، 16 ژور گٔے 20 تہٕ بیٚیہِ چھِ ہۄتھ، یتھ تہِ تھٲیِو ترٛےٚ، 20 تہٕ ترٛےٚ کٔژ گٔے؟ اکھ اکھ پٔٹا دِمو سٲری، دِموا؟ نہ حظ، انشاءاللہ گوٚو لوٚت چھُ اسلام آباد۔ ییٚتہِ انشاءاللہ لوٚت گژھُن، یہِ چھُنہٕ سانہِ خٲطرٕ زیبا۔ 23 نفر دِن 23 پٔٹۍ، شیٖشہٕ وٕچھو پتہٕ امہِ پتہٕ انشاءاللہ۔ شیٖشہٕ دِن اکھ، زٕ، ترٛےٚ، ترٛےٚ تہٕ زٕ گٔے پانٛژھ۔ شیٖشہٕ چھِنہٕ زیادٕ اتھ کینٛہہ، البتہٕ 23 پٔٹۍ، گۄڈٕنٮ۪تھ کرو 23 پٔٹۍ مُکمل۔ زٕ پٔٹۍ ونان پنُن محترم۔ وۄنۍ روٗدۍ زٕ پٔٹۍ ونان حٲج صٲب، گٔے ژور۔ وۄنۍ روٗدۍ 21 وٲلِو ژور، اتہِ کٔژ روٗدۍ؟ زٕ پٔٹۍ دی رئیس صٲب، کٔژ گٔے؟ گٔے شےٚ۔ شےٚ پٔٹۍ، شےٚ پٔٹۍ آیہِ۔ 21 وٲلِو شےٚ، اتہِ کٔژ روٗدۍ؟ 15۔ 15 پٹٮ۪ن منٛز کُس دی بیٚیہِ زٕ؟ تیٚلہِ سا اتھ تُلِو تھوٚد، بہٕ وٕچھا، اللہ تعالیٰ ہن ہے چھِ یٲری کٔرمٕژ۔ پنُن محترم دپان بیٚیہِ زٕ، زٕ تہٕ زٕ گٔے ژور، شےٚ تہٕ ژور گٔے 10۔ وۄنۍ روٗدۍ 11 پٔٹۍ، 10 پٔٹۍ آیہِ، 11 پٔٹۍ، 11 مُسلمان یا ژور مُسلمان یا پانٛژھ مُسلمان دپان زٕ زٕ پٔٹۍ۔ وۄنۍ روٗدۍ 10 پٔٹۍ آیہِ، وۄنۍ روٗدۍ 11 پٔٹۍ۔ 11 مُسلمانن چھِ میٲنۍ گُزٲرِش، اتھٕ تُلن تھوٚد، اتھٕ تھوٚد تُلُن تہِ لیکھکھ اجر و ثوابس منٛز رۄب 11 پٹٮ۪ن ہٕنٛدِ خٲطرٕ۔ دپان میون برادر عبدالرؤف صٲب دپان، بہٕ دِمہٕ 11وے، پٔرِو الحمدللہ۔ آیہِ 21 پٔٹۍ دارِ، وۄنۍ چھُ مین دروازٕ اکھ، یُس ییٚتہِ مین دروازٕ لاگہِ، ٲٹھوے جنتٕکۍ دروازٕ ترٛایس یَلہٕ پروردگار۔ کُس یژھان مےٚ گژھن ٲٹھوے جنتٕکۍ دروازٕ یَلہٕ گژھن؟ کُس یژھان؟ تَلہٕ سا اَتھٕ تُلِو تھوٚد۔ بہٕ تہِ چھُس یژھان۔ کُس دی مین دروازٕ؟ دپان حٲج صٲب، یہِ گوٚو مین دروازٕ میون۔ آیہِ دارِ، گٔے دروازٕ۔ وۄنۍ چھِ شیٖشہٕ۔ شیٖشہٕ چھِ یِم اکھ اکھ دارِ رٔٹِو شیٖشہٕ۔ یِم چھِ ژور تہٕ زٕ گٔے شےٚ دارِ۔ شےٚ یِم زن یِم شیٖشہٕ چھِ لاگان شٮ۪ن دارٮ۪ن۔ اکھ اکھ مُسلمان رٔٹِو أکِس أکِس دارِ۔ کٔژ حظ؟ شٮ۪نوٕنی۔ دپان شٮ۪نوٕنی گٔے میٲنۍ۔ پٔرِو الحمدللہ۔ مےٚ سا واللہ چھُ یہِ اسلام آباد۔ رۄب سٕنٛز دٔرے یہِ بہٕ پھیران چھُس اورٕ۔ وۄنۍ چھِ یتھ پلستر۔ پلسترس چھِ اکھ سیٖمٹ تہٕ بیٚیہِ چھِ سٮ۪کھ۔ یُس ایکسپرٹ آسہِ سُے ہیٚکہِ ؤنِتھ کٔژ لگن یتھ اسہِ سیٖمٹ بیگ۔ اشرف صٲب، تۄہہِ چھُ تجرُبہٕ، محترم، تۄہہِ چھُ تجرُبہٕ، کۭتیاہ بیگ لگن یتھ؟ کۭتیاہ حظ بیگ لگن یتھ پلسترس؟ ہاں؟ 100 بیگ لگیا؟ 100 بیگ۔ پانٛژھ پانٛژھ بیگ دِمو انشاءاللہ، 20 نفر۔ 20 نفر دِن پانٛژھ، گۄڈٕنِکۍ پانٛژھ بیگ گٔے میٲنۍ۔ چلو، پانٛژھ بیگ گٔے حٲج صٲبٕنۍ گٔے 10، پانٛژھ بیگ گٔے رئیس صٲبٕنۍ گٔے 15، 15 تہٕ پانٛژھ 20، 20 تہٕ پانٛژھ گٔے 25۔ وۄنۍ روٗدۍ 75۔ 75 بیگن ہٕنٛدِ خٲطرٕ گژھن پانٛژھ گٔے، ہاں؟ نصیر بھائی 15، 15 تہٕ پانٛژھ گٔے 20۔ وۄنۍ کٔژ روٗدۍ؟ 25 تہٕ 20 کٔژ گٔے؟ 45، وۄنۍ روٗدۍ 55، پانٛژھ دَپان پَنُن جِگر، وۄنۍ روٗدۍ 50، 10، الحمدللہ۔ وۄنۍ روٗدۍ 40، 40 بیگ۔ کٔژ حظ؟ 10، الحمدللہ، قبوٗل کٔرِو۔ وۄنۍ روٗدۍ 30، پانٛژھ، وۄنۍ روٗدۍ 25، 25 بیگن ہٕنٛدِ خٲطرٕ پانٛژھ مُسلمان۔ 20، الحمدللہ۔ وۄنۍ روٗدۍ پانٛژھ بیگ۔ تیٚلہِ سا پانٛژھ کُس دی؟ پانٛژھ گٔے پننِس محترم سٕنٛدۍ۔ پلستر تہِ گوٚو مُکمل، وۄنۍ چھِ صرف اتھ سٮ۪کھٕے یوت پرکھ۔ کٔژ گاڑِ لگنس سٮ۪کھ؟ ژور گاڑِ۔ گٔژھتو ژور مُسلمان یا ٲٹھ مُسلمان کھڑا۔ شاید چھِ 14,000 کِنہٕ 15,000 چھِ سیٚکہِ گٲڑۍ۔ 16,000۔ گٔے 8,000 اگر أڑ أڑ دِن۔ 8,000۔ اگر نہٕ أڑ أڑ، پانٛژے پانٛژے ساس دِیِو۔ یِم گٔے ترٛےٚ گاڑِ۔ کٔژ گٔے یِم ترٛےٚ گاڑِ؟ ترٛےٚ نفر اکھ گٲڑۍ۔ دپان ترٛےٚ نفر گٔے یِم اکھ گٲڑۍ۔ 15,000۔ 5-5 ساس۔ گۄڈٕنِکۍ 5,000 کُس دی سیٚکہِ خٲطرٕ؟ بہٕ وٕچھِ ہا، اللہ تعالیٰ ہن چھُ تۄہہِ یٲری کٔرمٕژ۔ پلستر کرو مُکمل، تمہِ پتہٕ کرو دُعا۔ 5,000 پنُن محترم، الحمدللہ۔ گوٚو، اہن حظ، یپٲرۍ تہِ بیٚیہِ 5,000، یپٲرۍ تہِ۔ پانٛژھ تہٕ پانٛژھ گٔے 10۔ وۄنۍ چھِ اتھ 5,000 أکِس گاڑِ پرکھ۔ کُس دی بیٚیہِ پانٛژھ؟ گٔے الحمدللہ، گٔے 15، گٔے اکھ گٲڑۍ مُکمل۔ وۄنۍ روزِ زٕ گاڑِ بس۔ وۄنۍ چھِ بیٚیہِ کٔژن؟ شٮ۪ن نفرن گژھُن تھوڑا جُرت ہاوُن، 5-5 ساس شٮ۪ن نفرن۔ اللہ تعالیٰ کَرِوٕ دیٖن تہِ آباد، دُنیا تہِ آباد۔ آفات و بلیاتو نِش دیٖوٕ نجات۔ تاجرن کٔرنیو برکت، مُلٲزمن کٔرنیو برکت، نان گارن کٔرنیو برکت، عیالُک ہٲونیو بہار۔ زٕ گاڑِ سیرِ روزوٕ۔ یہِ حظ یہِ سٮ۪کھ۔ 5,000 دپان عبدالرؤف صٲب گٔے میٲنۍ۔ وۄنۍ روٗدۍ اتھ 10,000 پرٕ دوٚیمہِ گاڑِ۔ بیٚیہِ 5,000 کٔژ حظ؟ 10,000، الحمدللہ۔ گٔے زٕ گاڑِ، پٔرِو الحمدللہ۔ مگر وۄنۍ چھُ میٖڈیا دپان اکھ گٲڑۍ تھٲوٕکھ پرٕ۔ یہِ گٲڑۍ روزِ نہٕ ٹھیٖک کینٛہہ۔ یہِ گٲڑۍ تہِ کرو مُکمل انشاءاللہ العزیز۔ کروا؟ نٮ۪صٕف گٲڑۍ، الحمدللہ۔ وۄنۍ چھِ أڑٕے گٲڑۍ۔ تِم گٔے 7,000 یا 8,000۔ زٕ مُسلمان تہِ ہیٚکن 5,000 تہٕ 3,000 دِتھ۔ بیٚیہِ کُس دِ 5,000 یا 3,000 یا 2,000 یا، پانٛژھ، الحمدللہ رب العالمین۔ وۄنۍ روٗدۍ 3,000 اَمِکۍ۔ یِم 3,000 کُس دی؟ انشاءاللہ۔ دپان میٲنی گٔے یِم 3,000 تہِ۔ گوٚو پلستر تہِ مُکمل، دارِ تہِ مُکمل، دروازٕ تہِ مُکمل، شیٖشہٕ تہِ مُکمل، تہٕ گرم تہِ چھُ واریاہ۔ وۄنۍ لاگوس یِم فین پانٛژھ شےٚ انشاءاللہ۔ کم از کم گژھن ترٛےٚ، ترٛےٚ تہٕ ترٛےٚ، شےٚ تہٕ ترٛےٚ، نو فین۔ نون فینن منٛز گوٚو اکھ فین، گۄڈٕنیُک فین انشاءاللہ ضلع جمعیت کہِ طرفہٕ۔ ضلع جمعیت دی گۄڈٕنیُک فین، تحصیل جمعیت دی بیٛاکھ فین۔ نوے، چلو، ضلع تہِ بچو، تحصیل تہِ بچو۔ الحمدللہ رب العالمین۔ نوے فین دی محترم، فین تہِ گٔے مُکمل۔ اللہ تعالیٰ کٔرنیو پننِس عرشہِ کِس سایس منٛز جاے، اہل و عیالس کٔرنیو جاے۔ رب العالمین رٔچھنیو آفات و بلیاتو نِش۔ رب العالمین ہٲونیو اولادن ہُنٛد بہار، صحتُک بہار، عزتُک بہار، ایمانُک بہار، اعمال صالحاتن ہُنٛد بہار۔ گرن منٛز یِم بیمار، تِمن کٔرنیو شفا۔ گرن منٛز یِم بیمار، تِمن کٔرنیو شفا۔ یِم گُزریمٕتۍ چھِو احباب و اقارب، تِمن کٔرنیو مغفرت۔ رب العالمین کٔرنیو سارنٕے مُسلمانن ہٕنٛدٮ۪ن احباب و اقاربن مغفرت۔ حاجی محمد رمضان نندا اور ان کی زوجہ کے لیے دعائے مغفرت۔ پروردگارا، دۄشوٕنی بٲژن کرُکھ کروٹ کروٹ جنتس اندر جاے۔ مسجد خٲطرٕ زٔمیٖن کٔرمٕژ وقف، بیٚیہِ 1,000 رۄپیہِ۔ پروردگارا، جنت الفردوسس اندر کرُکھ جاے۔ لرِ لرِ کرُکھ جنت عطا۔ دیٖدار بہ مشرف کرُکھ۔ حوض کوثرٕچ تریش کرُکھ نصیٖب۔ مرحوٗمہ، یہِ کیٛاہ چھُ گوٚبُر میون؟ لُبنا جان، أمۍ سٕنٛدِ خٲطرٕ دعایہِ مغفرت، کروٹ کروٹ کٔرنس جنتس اندر جاے۔ رب العالمین کٔرنس دیٖدار بہ مشرف، حوض کوثرٕچ تریش کٔرنس نصیٖب۔ دعایہِ مغفرت برائے کفیل احمد ترمبو، پروردگارا کروٹ کروٹ کرُس جنتس اندر جاے۔ پروردگارا لرِ لرِ کرُس رحمتس اندر جاے، مغفرتس اندر جاے۔ برائے دعائے شفا صائمہ جان 1,000 رۄپیہِ، محمد احسن ملک 1,000 رۄپیہِ، بلقیسہ جان 200 رۄپیہِ، عبدالخالق شیخ برائے صاحبہ جان 200 رۄپیہِ، غلام حسن نندا 500 رۄپیہِ۔ پروردگارا، یِہنٛدٮ۪ن بیمارن شفا، تُہنٛدٮ۪ن بیمارن شفا، سانٮ۪ن بیمارن شفا۔ مےٚ چھُ غازی صٲب سۭتۍ والد صٲب بیمار، تِمن شفا۔ بچہِ بیمار، تِمن شفا۔ پروردگارا، ییٚمہِ محلہٕ کٮ۪ن بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا۔ دعائے مغفرت غلام نبی نندا، 200 رۄپیہِ، کروٹ کروٹ کرو جنتس اندر جاے۔ دعائے مغفرت گل محمد شگن اور عبدالرزاق شگن، ان کی زوجہ رہتی کے لیے۔ پروردگارا، ترٛشوٕنی کرُکھ کروٹ کروٹ جنتس اندر جاے، لرِ لرِ جنتس اندر جاے، رحمتس اندر جاے، مغفرتس اندر جاے۔ انہوں نے مسجد کے لیے انورٹر اور ڈائس وقف کیا ہے۔ پروردگارا، یہِ بناوُکھ توشۂ آخرت، صدقہ جاریہ، امیُک خیر نعم البدل کرُکھ عطا۔ دعائے شفا عرفی جان سرینگر، 500 رۄپیہِ۔ پروردگارا، أمِس میانہِ بچی تہِ کر شفائے کاملہ، شفائے عاجلہ۔ غلام نبی پرے صٲبس چھُ والد صٲب بیمار واریاہ کال ہٮ۪تھ۔ پروردگارا، تس کر سہل تہٕ آسان، تس کر سہل تہٕ آسان۔ سانٮ۪ن بیمارن کر شفا، یِم زانہوکھ تِمن کر شفا، یِم نہٕ زانہوکھ تِمن کر شفا۔ پروردگارا، قرض دارن ہٕنٛدِس قرضس نہ کھور، عیال بارن کر یٲری، نرِ مزوٗرن کر یٲری، تاجر پیشن کر یٲری۔ یہِ علاقہٕ کرُن عبدالآباد، یہِ تحصیل، یہِ ضلعہٕ، یہِ وادی کرُن عبدالآباد، عالم اسلام کرُن عبدالآباد۔ أسۍ چھِ بیٚیہِ اکہِ پھِرِ ضلع اسلام آباد کٮ۪ن تمام مسلمانن ہٕنٛدۍ بلا لحاظ مسلک و جماعت سٮ۪ٹھاہ زیادٕ مشکور و ممنون۔ وُنۍ آیہِ أسۍ سٹکی پورس اندر، قریباً گٔے رۄب سٕنٛدِ فضلہٕ سۭتۍ 12، 13، 14 لچھ نقد جمع، بیٚیہِ گوٚو میٹیریل جمع۔ الحمدللہ رب العالمین۔ ییٚتہِ تہِ کوٚر اللہ تعالیٰ ہن تۄہہِ پٔزۍ پٲٹھۍ اسلام آباد آسنُک یہِ کردار عطا۔ ہمیشہِ تھٲیِن ییٚتہِ اسلامس آباد پروردگار۔ تُہنٛدٮ۪ن اہل و عیالن کٔرِن رٲچھ، زُوَن کٔرِن رٲچھ، زیننس، میننس، تولنس، خرچاونس کٔرنو رٲچھ۔ ہمیشہِ تھٲینو دِنہٕ والٮ۪ن منٛز پروردگار، ہمیشہِ تھٲینو سخاوت کرن والٮ۪ن منٛز پروردگار۔ رٔچھنو آفات و بلیاتو نِش۔ بیٚیہِ اکہِ پھِرِ چھُس بہٕ تُہُنٛد سٮ۪ٹھاہ زیادٕ مشکور و ممنون۔ حٲج صٲب چھُ مےٚ پنُن، یِمن یۄس حالٕے پنٕنۍ زوجہ محترمہ گُزرے، تِمن تہِ کٔرِنم قبر پرنور، لحد پرنور، تُہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن سان۔ مےٚ چھِ والدین گرِ بیمار دۄشوے۔ والد جوہر چھِ اکھ میٲنۍ ہمشیر، سۄ چھِ بیمار، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ، تُہنٛدٮ۪ن تہٕ میانٮ۪ن بیمارن سان۔ مےٚ چھِ والدین بیمار، تِمن تہِ کٔرِنم شفایہِ کاملہ، شفایہِ عاجلہ۔ والدہ چھِ تِم گُزریمٕژ حظ، دعایہِ مغفرت خٲطرٕ 5000 رۄپیہِ والدہ۔ بشیر احمد والدہ چھِ گُزریمٕژ، یِم سوزن کینٛہہ نذرانہٕ۔ پروردگارا، أمِس میانہِ والدس کر کروٹ کروٹ جنتس اندر جاے، باقٕے سارنٕے والدینن سان، سانٮ۪ن والدینن، تُہنٛدٮ۪ن والدینن سان۔ یِمن میڈیا والٮ۪ن، یِم تہِ چھِ پرٛٮ۪تھ جایہِ واتان، یہِ پیغام واتناوان قریہ قریہ تہٕ بستی بستی، یِمن تہِ کٔرِن رٲچھ تہٕ حفاظت، تۄہہِ تہِ کٔرنو رٲچھ تہٕ حفاظت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ أشهد أن لا